واجعله لي إماما ونورا وهدى ورحمة. اللهم ذكرني منه ما نسيت، وعلمني منه ما جهلت، وارزقني تلاوته آناء الليل وآناء النهار، واجعله لي حجة يا رب العالمين. اللهم أدخل على أهل القبور السرور. اللهم أغن كل فقير. اللهم أشب كل جائع. اللهم اكس كل عريان. اللهم اقض دين كل مدين. اللهم فرج عن كل مكروب. اللهم رد كل غريب. اللهم فك كل أسير. اللهم أصلح كل فاسد من أمور المسلمين. اللهم اشف كل مريض. اللهم اشف حاضرين يا الله. اللهم اشف ملتمسين يا الله. اللهم اشف سائلين يا الله. اللهم اشف سابقان يا الله. اللهم سد فقرنا بغناك. اللهم غير سوء حالنا بحسن حالك. اللهم اقض عنا الدين وأغننا من الفقر. إنك على كل شيء قدير. برحمتك يا أرحم الراحمين. بر شان محمد وأهل بيت محمد عليهم السلام۔ حاضرین ہٕنٛدِ صحت و سلامتی خٲطرٕ، ییٚمہِ گامہٕ کہِ صحت و سلامتی خٲطرٕ، بیمارن ہٕنٛز شفایابی خٲطرٕ، قرض دارن ہٕنٛدِ قرض ادٲیی خٲطرٕ، حاجت مندن ہٕنٛدِ حاجت روٲیی خٲطرٕ، بر شان امام زمانہ عجل الله تعالى فرجه الشريف وسهل الله تعالى مخرجه الشريف۔ بہٕ اکھ آواز پانٛژھ مرتبہٕ صلوات۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل، يا رب صل على محمد وآل محمد وعجل فرجه. یہِ ہدیہ امام جعفر صادق علیہ السلام والسلام، آواز بلند صلوات۔ اللهم صل على محمد وآل محمد. يا الله، بخشو سمیع گوش شنوا۔ صلوات۔ اللهم صل على محمد وآل محمد. بخشو سمیع گوش شنوا۔ صلوات۔ اللهم صل على محمد وآل تھووُتھ فہم جدا جدا بوزان مدعا سن بوزان۔ محمد وآلہ۔ بلاے لگو ذرا نزدیک پہن دٲیرس۔ فہم جدا جدا بوزان مدعا سن بوزان۔ اے صلوات۔ بوز کنو، تُہۍ ؤنِو سا سٲری اصوات۔ بوز کنو سامع الاصوات۔ صلوات۔ بوز کنو، ؤنِو سٲری اصوات۔ سامع الاصوات۔ اقرار۔ بوز کنو، ؤنِو سٲری اصوات۔ سامع الاصوات۔ اقرار۔ زیوِ تہِ کوٚر اقرار۔ صلوات۔ اقرار۔ زیوِ تہِ کوٚر اقرار۔ صلوات۔ سوزتھ پرٛتھ بندس پیغام برا خير الورى۔ صلوات۔ بشیر نذیر۔ سبحانے کیٛاہ؟ سبحانے بشیر نذیر بے نذیر۔ سبحانے رسول صلوات۔ بشیر نذیر بے نذیر۔ سبحان رسول۔ صلوات۔ سوٚن آسہِ ہا، تۄہہِ چھُ وَنُن اسما۔ سوٚن آسہِ ہا بوٗزِتھ تُہنٛدۍ صلوات۔ سوٚن آسہِ ہا بوٗزِتھ تُہنٛدۍ ؤنِو سٲری خبردار، فہیٖم تہِ گوٚو خبردار۔ صلوات۔ فہیٖم تہِ گوٚو خبردار۔ صلوات۔ خدا کٔرنو دیٖن دُنیا آباد۔ سوٚن آسہِ ہا اسما بوٗزِتھ تُہنٛدۍ فہیٖم تہِ گوٚو خبردار۔ صلوات۔ پروردگار عالم دِیِن اَسہِ زیادٕ زیادٕ خۄداے سٕنٛدِس بارگاہَس منٛز سجدٕ کرنُک قبوٗلیت عطا۔ مومنیٖن، بنی اسرائیل کِس وقتس منٛز اوس جوانا۔ عبادت اوس کران، وقتِ شام چھُ یِتھَے پٲٹھۍ، درٛاو عبادت کرنہِ۔ ییٚلہِ درٛاو، أکِس جایہِ لوٚگُس دَب، روٗد اوس پٮ۪وان، دَب لوٚگُس، پَلو گٔے خراب۔ یہِ ووٚتھ تہٕ گوٚو گَرٕ۔ گَرِ اوٚنُن دوٚیِم لِباس لٲگِتھ۔ ییٚلہِ اَتھ مقامَس پٮ۪ٹھ ووت، اَتہِ لوٚگُس بیٚیہِ دَب، بیٚیہِ درٛاو واپَس۔ ییٚلہِ بیٚیہِ درٛاو واپَس، بیٚیہِ آو لِباس لٲگِتھ۔ ییٚلہِ اَتھ مقامَس پٮ۪ٹھ بیٚیہِ ووت، اَتہِ لوٚگُس دَب۔ کٔژ دَب لٔگِس؟ ترٛےٚ۔ بیٚیہِ گوٚو واپَس۔ ییٚلہِ واپَس گوٚو، اورٕ آو ژوٗرِم لِباس لٲگِتھ۔ ییٚلہِ اَتھ مقامَس پٮ۪ٹھ، اَتہِ چھُن کمر خمیٖدٕ بُزرگا اَکھ، أمۍ چھُن روشنی ہُنٛد انتظام کوٚرمُت، کیٛازِ اَنہِ گوٚٹ اوس، ہورٕ اوس روٗد تہِ پٮ۪وان۔ ییٚلہِ روشنی ہُنٛد انتظام، دوٚپُن، کوٗتاہ بہتریٖن اعلیٰ پایُک بُزرگ چھُ، میٛانہِ خٲطرٕ چھُن انتظام کوٚرُن، أمِس گژھِ نہٕ وۄنۍ دَب لَگُن جوانَس کِہیٖنۍ۔ ییٚلہِ اَتَس ووت، یہِ بُزرگ چھُس وۄنۍ سۭتۍ سۭتۍ پَکان۔ عبادت گاہَس منٛز چھُ واتُن جوانَس، یہِ چھُس پَکان سۭتۍ سۭتۍ۔ ییٚلہِ عبادت گاہ کِس دروازَس پٮ۪ٹھ ووت، أمِس بُزرگَس دوٚپُن، دوٚپنَس، "وَلہٕ حظ، آس حظ ژٕ۔" دوٚپنَس، "نہ، بہٕ چھُسے نہٕ اور اَژان۔" "کیٛازِ؟" دوٚپنَس، "نہ حظ، بہٕ چھُسے نہٕ اَژان۔" دوٚپنَس، "ژٕ ما چھُکھ اِبلیٖس؟" دوٚپنَس، "آ، بہٕ چھُس شیطان۔" دوٚپنَس، "ژٕ ہے نٮ۪ماز پَرنہٕ نِش چھُکھ رُکاوان لوٗکَن، میانہِ نمازِ ہُنٛد انتظام کیازِ کوٚرُتھ ژےٚ؟ ژےٚ کیازِ کوٚرُتھ روشنی ہُنٛد انتظام؟ بہٕ گژھٕ عبادت کرُن۔ دوٚپمَس، اے جوان، ییٚلہِ ژےٚ گۄڈٕنیتھ گب لوٚگُے، یِم چٲنِس گرس منٛز گُذشتہٕ مرحوٗمیٖن، یِم گُزریمٕتۍ چھِ وُنیُک تام، تِمن بخُش پروردگارِ عالمن۔ ییٚلہِ ژےٚ دوٚیمہِ لٹہِ دب لوٚگُے، یُس ژےٚ رشتہٕ چھُے مٲلۍ سُنٛد، ماجہِ ہُنٛد، تمام قبیٖلہٕ چھُے، دوٚیمہِ دبہٕ وِزِ ییٚلہِ ژےٚ بیٚیہِ لباس لٲگِتھ، تِمن تہِ بخُش پروردگارِ عالمن۔ ییٚلہِ ژےٚ ترٛیٚیمہِ لٹہِ دب لوٚگُے، یِم تہِ چٲنِس اتھ علاقس منٛز بسان چھِ، تِمن بخُش پروردگارِ عالمن۔ مےٚ دوٚپ، اگر ژےٚ وۄنۍ ژوٗرمہِ لٹہِ تہِ دب لوٚگُے، پروردگارِ عالم گژھِ نہٕ سٲرسٕے عالمس بخشُن، میٲنۍ کٲم کیٛاہ روزِ؟ لہذا مقصد چھُ کتھِ ہُنٛد، مُدعا چھُ کتھِ ہُنٛد گوش، کن۔ یِم کن چھِ دۄہ رات بوزان، لیکن وۄنۍ چھُ ڈِپینڈ اتھ کنس پٮ۪ٹھ کُس کن کیٛاہ بوزِ۔ کانٛہہ چھُ بوزان حق، کانٛہہ چھُ بوزان باطل۔ کٲنٛسہِ ہٕنٛدٮ۪ن کنن چھِ صرف بٲطلٕچ آواز گژھان، کٲنٛسہِ ہٕنٛدٮ۪ن کنن چھِ صرف حقٕچ آواز گژھان، کٲنٛسہِ ہٕنٛدٮ۪ن کنن چھِ گژھان حقٕچ آواز تہِ تہٕ بٲطلٕچ آواز تہِ۔ لیکن وۄنۍ چھُ انسانس پٮ۪ٹھ ڈِپینڈ، سُہ رٹہِ حق کِنہٕ سُہ رٹہِ باطل۔ وَتہٕ چھِ زٕے، اکھ چھُ حسینی، بیٛاکھ چھُ یزیدی۔ انسان، وۄنۍ چھُ ژےٚ پٮ۪ٹھ، ژٕ چھُکھا یژھان پنُن آخرت آباد کرُن کِنہٕ ژٕ چھُکھ یژھان دُنیاہٕے یوت آباد کرُن؟ اگر ژٕ یژھان چھُکھ پنُن دُنیا آباد کرُن، لیکن پنُن آخرت چھُکھ نہٕ سونٛچان کِہیٖنۍ، گوٚو چون کردار چھُنہٕ حسینی کردار۔ وۄنۍ اگر ژٕ یژھان چھُکھ حسینی کردار گژھِ، میون کردار گژھِ حسینی کردار آسُن، تمہِ خٲطرٕ چھُ ژےٚ اپناوُن صراط المستقیمٕچ وتھ۔ یتھ صراط المستقیمس مراد چھُ امیر المؤمنین امام المتقین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ فہم چھُ جدا جدا، سمجھ چھِ انسان سٕنٛز ڈِفرنٹ۔ ییٚلہِ کانٛہہ کتھ چھُ کران، اکھ نی اکہِ حسابہٕ میٖنِنگ، بیٛاکھ نی بیٚیہِ حسابہٕ، لیکن سمجھن وٲلۍ چھِ سٲری۔ وۄنۍ ییٚمِس نہٕ کِہیٖنۍ یی سمجھ، گوٚو تٔمِس چھُنہٕ فہم، تٔمِس چھَنہٕ سمجھ کِہیٖنۍ۔ تھووُتھ فہم جدا، خدایا، ژےٚ تھٲوٕتھ انسان سٕنٛز سمجھ ڈِفرنٹ۔ انسان سٕنٛز سمجھ تھٲوٕتھ ڈِفرنٹ۔ مُدعا آسن بوزانٕے، مُدعا چھِ کینٛہہ کن بوزان۔ سٲری کن چھِنہٕ مُدعس واتان۔ اگر سٲری کن مُدعس واتہن، تیٚلہِ آسہِ ہا نہٕ بٲطلٕچ وتہِ پٮ۪ٹھ آسہِ ہا نہٕ کٕہٕنۍ۔ گویا اگر سٲلمن کنن تانۍ صدا گوٚو، اَمی صدا بوٗزِتھ تہِ چھِنہٕ تِم حق چہِ وتہِ پٮ۪ٹھ۔ اتھ حق چہِ وتہِ پٮ۪ٹھ چھُ سُے یُس دۄہ راتھ صدا چھُ دِوان، آغا ما ترکتک یا حسین، آغا بہٕ کر سورُے قربان، آغا اما چون دامن تراو نہٕ یا حسین علیہم السلام کِہیٖنۍ۔ تھٲیِو تعظیمہ بلاے لگو نزدیٖک پہنتھ، یہِ چھُ مضموٗن تہِ ذرا۔ سُہ ناسہِ ہا اسما، سُہ ناسہِ ہا بوٗزِتھ تُہٕنٛدۍ آس۔ خبردار فہیم تہِ گوٚو خواب دا۔ صلوات۔ لبہِ ییٚلہِ عروج معراج انوارا سُہ نورِ انوارا۔ صلوات۔ لبہِ ییٚلہِ عروج معراج انوارا۔ سُہ نورِ آن صلوات۔ کوٚرتھن گوشہِ نشیٖن قابو قوسین، نشانِ رسول بے نشان۔ صلوات۔ کوٚرتھن گوشہِ نشیٖن قابو قوسین، نشانِ بے نشان۔ صلوات۔ تھکان لا مکان، تۄہہِ چھُ وَنُن ملکن۔ تھکان لا مکان مال۔ تَلہٕ سا ؤنِو سٲری پردٕ دار۔ آز ووت پردٕ دار۔ صلوات۔ تھکان لا مکان ملکان ما۔ ؤنِو سٲری مولا سٕنٛدِ لولہٕ پردٕ دار۔ آز ووت پردٕ دار۔ صلوات۔ محبو تھکان لا مکان ما۔ پردٕ دار آز ووت پردٕ دار۔ صلوات۔ مومنین، سوٗزُتھ پرٛٮ۪تھ بندس پیغمبرا۔ کانٛہہ وقتہ تھووُتھ نہٕ خۄدایہِ یہِ کائنات ہداہس روٚس۔ ہدا کُس گوٚو؟ ہدایت کرن وول۔ ہدایت کرن وٲلۍ کم آے؟ 124,000 انبیاء، یِمو وقتہٕ وقتہٕ ہدایت کوٚر۔ ییٚلہِ حضرت نوح آو، حضرت نوح علیہ السلامن کوٚر ہدایت تہِ۔ حضرت نوح علیہ السلامس آو پیغام تہِ دِنہٕ، نوح، گژھ سا، کر سا ماحول تیار۔ ماحول کتھ چھُ تیار کرُن؟ ماحول کٔمۍ سٕنٛدِ خٲطرٕ چھُ تیار کرُن؟ 123,999 انبیاءن ہُنٛد سردار چھُ یِنہٕ وول محمد مصطفیٰ صلی اللہ علیہ وسلم۔ خۄدایہِ کائناتُک اکھ سیکنڈ، اکھ منٹ، اکھ پل، اکھ لمحہٕ تھووُتھ نہٕ خداہس ورٲے۔ اگر خداہس ورٲے کائناتُک کینٛہہ وقت روزِ ہا، یِم تتھ منٛز بدُنیا یِہن، تِم کرن پگاہ روزِ محشرس منٛز سوال، دپن، سٲنِس وقتس منٛز حض اوسُے نہٕ خدا کانٛہہ۔ کِنہٕ حض؟ سٲنِس وقتس منٛز اوس نہٕ خدا کٕہٕنۍ، لہذا کائنات ہر اکھ وقت، ہر اکھ لمحہٕ اوس خداہس سۭتۍ سۭتۍ۔ ہر وقتہٕ اوس یتھ عالمِ کثیفس پٮ۪ٹھ اکھ اکھ خدا، زٕ زٕ خدا آسان، یِم ہدایت ٲسۍ کران، یِم پیغام ٲسۍ دِوان، لا الہ الا اللہ۔ صلواتہ پٔرِو۔ اللهم صل على محمد وآل محمد۔ وُنہِ اوس حضرت آدم تہِ خلق کرنے، ییٚلہِ نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم اوس۔ توے ونان، تھووتھن قاب قوسین، گوش نشین تھووتھن خدایہِ نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ یہِ نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم آو 20 دٔریاون منٛز تھاونہٕ۔ پرٛٮ۪تھ أکِس دٔریاوس منٛز گُزٲرِن ساسہٕ بٔدۍ ؤری۔ 20 دٔریاون منٛز، ہر دٔریاوس منٛز گُزٲرِن ساسہٕ بٔدۍ ؤری۔ ییٚلہِ 20مہِ دٔریاو نٮ۪بر آو نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ، نِندٕر ما حض کھسان؟ صلواتہ سوٗزِو نا۔ ییٚلہِ 20مہِ دٔریاو نٮ۪بر آو نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، پروردگارِ عالم سٕنٛدِس بارگاہس منٛز اوٚنُن سجدٕ بجا۔ ییٚلہِ سجدٕ بجا اوٚنُن، کریٖمانہٕ نوٲزِش کٔرٕس خۄدایَن، دوٚپُس، میانہِ حبیٖب، ژٕ چھُکھ میون مصطفیٰ، ژٕ چھُکھ میون مجتبیٰ اور ژٕے چھُکھ شفیع اُمم۔ اللهم صل على محمد۔ یہِ کریٖمانہٕ نوٲزِش کٔرِتھ، ییٚلہِ سرِ مُبارک تُل سجدٕ پٮ۪ٹھٕ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن، جبیٖنِ مُبارکہٕ منٛز گٔے 123,999 عٲرقٕکۍ قطرات نموٗد۔ پرٛٮ۪تھ أکِس قطرس آو اکھ اکھ نبی خلق کرنہٕ۔ اللهم صل على محمد۔ یہِ نوٗر کیٛاہ اوس؟ یہِ نوٗر کوتاہ پرٛزلہٕ نوٗر اوس؟ یہِ چھُ پردٕ۔ اَسہِ چھَنہٕ خبر پردس پتہٕ کیٛاہ چھُ۔ یِتھے پٲٹھۍ آو 12 پردن منٛز تھاونہٕ، 12 حجابن منٛز آو تھاونہٕ نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ 12 حجابن نہ حض کینٛہہ، أکسٕے حجابس آو پردٕ تُلنہٕ۔ ییٚلہِ پردٕ آو تُلنہٕ، یُتھ اوس نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، آفتاب و مہتاب تہِ گوٚو اتھ نوٗرس برونٛٹھ کنہِ شرمندٕ۔ اللهم صل على محمد۔ پانہٕ فرماوان رسول اکرم صلی اللہ علیہ وآلہ وسلم، ییٚلہِ اکھ شخص آس، یا نبی اللہ، مےٚ ؤنِو نا، تُہۍ کر پٮ۪ٹھٕ نبی؟ فرماوان رسول اکرم صلی اللہ علیہ وآلہ وسلم، وُنہِ حض اوس حضرت آدم میٚژِ تہٕ آبس درمیانٕے، بہٕ اوسُس تَمہِ ساتہٕ تہِ نبی۔ اللهم صل على محمد۔ آز ووت پردٕ دار، ییٚلہِ نہ عالمِ لطیفس پٮ۪ٹھ کھوٚت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ ییٚلہِ کھوٚت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، یُتھ اوس نوٗر پرٛزلان۔ تمام ملائک ٲسۍ آرزو کران، أسۍ وٕچھون نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ صلوات اکھ سوٗزِو نا۔ اللهم صل على محمد۔ ییٚلہِ شبِ معراج محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم عالمِ لطیفس پٮ۪ٹھ تشریف نِوان، آوازِ قدرت آیہِ، ییٚلہِ 123,999 ارواحِ انبیاء آیہِ صفن منٛز کھڑا کرنہٕ، آوازِ قدرت آیہِ، آدم، مےٚ وَن سا، مےٚ کتھ بِنہس پٮ۪ٹھ بخشی ژےٚ نبوت؟ آدم، مےٚ وَن سا، مےٚ کتھ بِنہس پٮ۪ٹھ بخشی ژےٚ نبوت؟ حضرت آدم عرض کران بدرگاہ، خدایا، مےٚ آدمس پیوٚو اکھ امتحان دیُن۔ کُس امتحان پیٚیہِ دیُن؟ یا آدم، اسہِ ؤنِو نا، تۄہہِ کُس امتحان پیوٚو دیُن؟ حضرت آدم عرض کران بدرگاہ، مےٚ آدمس پیوٚو گۄڈٕنیتھ ولایت امیر المومنین، امام المتقین، علی ابن ابی طالب علیہ الصلوۃ والسلامُک اقرار کرُن۔ ییٚلہِ اقرار کوٚرُم، ادٕ آو یہِ نبوتُک عہد مےٚ بخشنہٕ۔ اللهم صل على محمد وآل محمد۔ بڑِ پہنس سوٗزِو نا صلواتہ۔ اللهم صل على محمد وآل محمد۔ تیٚلہِ ؤنِو سٲری۔ تھٮ۪کان لامکان ملکن مال۔ ؤنِو نا پردٕ دار آز ووت پا۔ صلواتھا۔ ٲسۍ قۄدسے خاصے سوار بیہان ٲسۍ سیوٚدُے۔ سۭتۍ سۭتۍ جنابس۔ یا ووٚنُم آواز۔ اللهم صل على محمد۔ ٲسۍ قۄدسے خاصے سوار بیہانے سۭتۍ سۭتۍ جنابس۔ صلوات۔ یا نبی، ژےٚ ناے أنۍ دُنیاہس جہانے پٲدٕ کر کرِ ہے جہان۔ صلوات سوزو۔ محمد۔ کرٛیک وَنہٕ بہٕ۔ تھٲیِو تعظیٖمَن تیٚلہِ۔ یِم گوش کٔرۍ خالقن حضرتس، ؤنۍنس اسرارو۔ کٔرِو صلواتھا۔ ؤنِو شاہ رازدارو تہِ بوزِ گرِ شاہ راز صلوات۔ شیرِ خدا، سیرِ خدایے، سیوٚدُے ؤنۍ زِ پیالو بوہم پیالو۔ صلوات۔ اللهم صل على محمد۔ کرنایہِ زٕ مومن ذرا جوابو مدحُک سوالو صلوات۔ کارنایہِ زٕ مومن ذرا مدحُک جوابو سوالو جا۔ صلوات۔ اگر زٕ مومن سمکھن، تِم کرن ذکرِ علی مرتضیٰ علیہ الصلوۃ والسلام، کیٛاہ آسہِ تِہُنٛد رُتبہٕ؟ تُلہِ أکِس غفار ابو ذر، بلالو بیٚیِس زانہٕ بے۔ صلوات۔ تُلہِ أکِس غفار ابو ذر، بلالو بیٚیِس زانہٕ بے۔ صلوات پرو۔ یِم دۄنوَے چھِ اَکے نوٗر میانہِ مانے، یُس یِہُنٛد بوزِ سُے مے صلوات۔ خدایا، بحق محمد و آل محمد، خدایا، یہِ سون سمن کٔرزِ قبول۔ پروردگارا، یِم یور مرثی بوزن، زن و مرد، صغیر و کبیر، آمد نام بنام کرو حاجات روا۔ یا اللہ، واسطہٕ چھی مشکل کشا امیر المؤمنین علیہ الصلوۃ والسلام سُنٛد۔ از کر سانٮ۪ن مشکلن آسان، حاضرینن ہٕنٛدٮ۪ن مشکلاتن کر آسان، یِمن دوستدار باین ہٕنٛدٮ۪ن مشکلاتن کر آسان۔ پروردگارا، صاحب نظرس کر نیاز قبول۔ پروردگارا، یہِ گام کرُن دین دنیا آباد، ییٚمہِ گامٕکۍ جوان تھاوُکھ صحت و سلامت۔ یا اللہ، جوان مرگہٕ نِش دیٖزِ نجات، شیر خوار مرگہٕ نِش دیٖزِ نجات۔ پروردگارا، پوترٕ مالٮ۪ن تھاو پوترٕ سایہِ بحال، یِمن نہٕ اولاد تِمن کر اولاد صالح عطا۔ پروردگارا، حاجت مندن ہٕنٛدۍ حاجات تھاو روا، حاضرینن ہٕنٛدۍ حاجات تھاو روا، سابق خان سٕنٛدۍ نیک حاجات تھاو روا۔ پروردگارا، تازٕ مرحومین کٔرزٮ۪کھ داخل جنت۔ اگر منٛز دُنیاہس کانٛہہ خطا آسٮ۪کھ سپُدمُت، خدایا، تِمن گۄنہن کٔرزٮ۪کھ گُزران۔ یا اللہ، سانٮ۪ن گۄنہن تہِ کر دُنیاہسٕے منٛز گُزران۔ یا اللہ، واسطہٕ چھُ امام زین العابدین علیہ الصلوۃ والسلام سُنٛد۔ یتھ مجلس منٛز کانٛہہ بیمار، گامس منٛز کانٛہہ بیمار، علاقس منٛز کانٛہہ مومنین مومنہ بیمار، خدایا، ہسپتالن منٛز زیر علاج بیمار، بیمارو بیمار دارو التماس دعا کوٚرمُت۔ یا اللہ، یا اللہ، بحق بازوی جناب عباس علیہ الصلوۃ والسلام، بحق بیمار کربلا امام زین العابدین علیہم السلام، بحق شکست پہلوی مبارک حضرت فاطمہ زہرا سلام اللہ علیہا، خدایا، سارنٕے کر یتھ ساعتس منٛز شفایہِ کامل عطا۔ پروردگارا، واسطہٕ چھی محمد و آل محمدن ہُنٛد، ییٚمہِ قومچہِ، ییٚمہِ گامچہِ کورِ کرُکھ بجا تہٕ آباد، عرشٕچ مٲنٛز کرُکھ عطا۔ یا اللہ، کورِ مالٮ۪ن رچھ شرم، کورِ مالٮ۪ن کر کوٗر نکھٕ والنٕکۍ اسباب مہیا۔ پروردگارا، یتھ مجلس سوز پنٕنۍ رحمت۔ یا اللہ، یہِ مجلس کرُن مجلس بابرکت۔ پروردگارا، یہِ مجلس کرُن مجلس مجلس نورانی۔ پروردگارا، یہِ مجلس کرن مجلس رحمانی۔ خدایا، صاحب کارن کر کارس برکت، صاحب تجارتن کر تجارتس برکت، صاحب زراعتن کر زراعتس برکت، صاحب روزگارن کر روزگارس برکت۔ یا اللہ، یِمن روزگار بپاس فاطمہ زہرا سلام اللہ علیہا رُت روزگار کرُکھ عطا۔ پروردگارا، طالب علم کرُکھ کامیاب۔ یا اللہ، یِمو طلبو طالباتو ایگزام دیُتمُت، دِوان یا دِنہٕ وٲلۍ چھِ، واسطہٕ چھِ علم النبیین محمد باقر علیہ الصلوۃ والسلام سُنٛد، سٲری کرُکھ کامیاب تہٕ کامران۔ پروردگارا، سٲنۍ علماء دین تھاوُکھ صحت و سلامت۔ پروردگارا، سٲنۍ مجتہدین تھاوُکھ صحت و سلامت۔ یا اللہ، رہبر معظم آیت اللہ العظمیٰ سید علی خامنہ ای صٲبُن سایہِ تھاو موجود۔ یا اللہ، آغائے سید علی سیستانی صٲبُن سایہِ تھاو باقی۔ پروردگارا، ظلم ظالم فنا، ییٚمہِ سانہِ مظلوم قومُک ظلم ظالم فنا۔ یا اللہ، عالم اسلامُک ظلم ظالم فنا۔ یا اللہ، فلسطینُک ظلم ظالم فنا۔ یا اللہ، اسرائیل کرُن نیست نابود، امریکہٕچ حکومت کرُن نیست نابود۔ یا اللہ، حاکم عادل کرُن عطا۔ یا اللہ، سون امام کرُن ظہور، تِہنٛدِ دیٖدار سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ آواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد. محبوب سُے رہایہِ الٰہی ولا جا پیشوا ملکن وال۔ صلوات۔ سُے رہایہِ الٰہی ولا جا پیشوا ملکن والا۔ پٔرِو صلوات۔ چھُ سہل بگوش زیرِ فرمان آسمان زیر۔ ژیر ما حض گوٚو؟ چھُ ہلکہٕ بگوش آسمان زیر۔ پروردگار عالم سُنٛد سِربوش، پیشوا، پیشوا چھِ وَنان رہنما، یُس رہنمٲیی کران چھُ۔ ملکن والا جا، مومنین، وُنہِ اوس حضرت آدم تہِ خلق گژھنَے، ییٚلہِ شیرِ خدا، مشکل کشا، اسد اللہ الغالب، امیر المؤمنین، امام المتقین، علی ابن ابی طالب علیہ الصلوۃ والسلام عرشس پٮ۪ٹھ ملائکن رہنمٲیی اوس کران۔ کاش اتھ وقتہ آسُن، چھُس حلقہٕ بہٕ گوش آسمان زیرِ فرمانے، پننِس کنٹرولس منٛز زمین و آسمان۔ امیر المؤمنین علی مرتضیٰ علیہ الصلوۃ والسلام، زمین و آسمان یوت نہٕ کینٛہہ، زمین و آسمانس پٮ۪ٹھ یِم روزن وٲلۍ چھِ، تِہُنٛد رہنما تہِ چھُ علی مرتضیٰ علیہ الصلوۃ والسلام۔ زٕ مخلوق کر عرض، اکھ جناتو منٛز، بیٛاکھ انسو منٛز۔ ییٚلہِ دۄہ اکہِ مسجد کوفہس منٛز ممبرس پٮ۪ٹھ تشریف فرما عالمُک امام علی مرتضیٰ علیہ السلام، تان ژاو دروازٕ سۄرُپھ۔ ییٚلہِ دروازٕ ژاو، کینٛہہ ٲسۍ اتھ منٛز یِم کھوٗژۍ، ہے سۄرُپھا سۄرُپھا۔ بہرحال کھۄژن وٲلۍ چھِ کھۄژان۔ ییٚلہِ آو، پُشتے ممبر کِنۍ آو، دوشن پٮ۪ٹھ کھوٚت شیرِ خدا علی مرتضیٰ علیہ الصلوۃ والسلام۔ سۄرپھن تہِ ووٚن، شیرِ خدایَن دیُت جواب۔ ییٚلہِ کتھ مۄکلاوٮ۪کھ کٔرِتھ، یہِ سۄرُپھ پیوٚو پاین، بوسہٕ دیُتُن شیرِ خدایس، درٛاو بیٚیہِ صحیح سلامت۔ صحابو کوٚر عرض، یا علی، یہِ کیٛاہ اوس ونان تہٕ تُہۍ کیٛاہ ٲسوس ونان؟ فرماوان عالمُک امام علی مرتضیٰ علیہ الصلوۃ والسلام، جناتن چھُ سردار موٚمُت۔ یہِ اوس قومِ جنات منٛزٕ۔ یہِ اوسُم آمُت دپنہِ، یا امام، اسہِ حظ موٗد سردار، مےٚ حظ چھِ سردٲری ہٕنٛز آفر کران، سردٲری ہٕنٛز پیشکش کران۔ مےٚ نہ حظ کٔرٕے نہٕ تِمن قبوٗل کینٛہہ۔ مےٚ حظ دوٚپمکھ، گۄڈٕ پرٛژھٕ بہٕ وقتہٕ کِس امامس، اگر مےٚ وقتُک امام اجازت دِ، تیٚلہِ کرٕ بہٕ قبوٗل۔ یا امام، تۄہہِ کیٛاہ دوٚپوُ؟ دوٚپمَس، گژھ کر قبوٗل، ژےٚ چھُے وقتُک امام اجازت دِوان۔ یہِ گوٚو قومِ جنات۔ وۄنۍ وٕچھو قومِ انسانو منٛز کِتھۍ ٲسۍ۔ ییٚلہِ مسجد کوفہسٕے منٛز تشریف فرما عالمُک امام علی مرتضیٰ علیہ السلام، دوٚپُکھ، یا صُبحس ٲسۍزیو سٲری مس کٔسِتھ۔ ٹھیٖک حظ یا امام۔ أمِس اوس جوان اکھ، أمِس اوس تازٕ تازَے خانٛدر کوٚرمُت۔ ییٚلہِ گرٕ گوٚو، پننہِ خاندان دوٚپمَس، ہے، امامن کوٚر حُکُم، مس چھُ کاسُن۔ ہتا اَسہِ ہے راتھٕے خانٛدر کوٚر، لوٗکھ ہے پامہٕ دِن، یہِ گژھِ نہٕ ٹھیٖک کینٛہہ۔ دوٚپمَس، ہے، بہٕ کیٛاہ کرٕ؟ دوٚپمَس، ژٕ کاس مس کمٕے، مگر پٮ۪ٹھٕ تھاوُس دٔج، مہ کتہِ ترِ وقتہٕ کِس امامس فِکرِ۔ بہرحال، أمۍ کُس بنوو امام؟ أمۍ جوانن خانداری بنوو نا؟ ییٚلہِ صُبحس گوٚو، مسجد منٛز بیوٗٹھ، مولاہن ہُنٛد ناد دِتھ، ذوالفقار ہٕنٛدۍ نوکہِ سۭتۍ تُجِن یہِ دٔج أمِس تھوٚد۔ دوٚپُن، ہتا جوانا، ژٕ اوسُکھ نا مےٚ راتھ ونان، مولا، ؤلِو کُفارن سۭتۍ کرو جنگ۔ ژےٚ ہیوٚکُتھ نہٕ امام سٕنٛدِس وننس پٮ۪ٹھ مس کٲسِتھ۔ ژٕ کتہِ نیرہکھ جنگ کرنہِ؟ یِم ٲسۍ انسان۔ بار بار اوس ونان عالمُک امام علی مرتضیٰ علیہ الصلوۃ والسلام، سلونی، ہے، پرٛژھوٕ، پرٛژھوٕ۔ تِم کیٛازِ حظ پرٛژھان؟ آگاہ، یتھ منٛز کۭتیاہ مسوال چھِ؟ بہرحال چھُ مختصر ترین خطبہ امیر المومنین علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد۔ یوٗتاہ پروردگار عالمن مےٚ مقام عطا کوٚر، سُہ مقام دیُتہم نہٕ کینٛہہ۔ یوٗتاہ سخی اوسُس، تیٖژاہ سخاوت آیم نہٕ کرنہٕ۔ دوٚپُس، آگاہ، ژےٚ کٔرٕتھ سخاوت، ژےٚ شانَے مُبارکن زخم ٲسی محبن ہٕنٛدِ امار۔ اکھ یوٗتاہ علم اوسُم، تیوٗتاہ پرٛژھہم۔ یہِ اوس امیر المومنین علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد رُتبہٕ۔ ؤلِو برونٛٹھ کُن نِمو پڑاو۔ امام حسین علیہ الصلوۃ والسلام سُنٛد رُتبہٕ بیان کران مصنف۔ گژھ ہن آے جگر گوش تہٕ دے جگر۔ دُرِ شہوار حضرتس ناز دِکھ، دُرِ شہوار۔ نزدیٖک گژھان رسول خدا صلی اللہ علیہ وآلہ وسلم حسنین۔ تعظیم اوس رچھان رسول خدا صلی اللہ علیہ وآلہ۔ اوس تھاوان تہنزن کتھن گوش وار، بیجا گژھان ما زانان اوس یِمن کتھن تھاون نہٕ کن روزِ عاشورا۔ ییٚلہِ بار بار وَنہِ امام حسین علیہ السلام، انا ابن فاطمة الزهراء، انا ابن علي المرتضى۔ اوس تھاوان تہنزن کتھن گوش وار، گژھان ما لگیکھ یُتھ نہٕ دِلس گراے، لگیکھ یُتھ نہٕ دِلس گراے، أچھ نہٕ وٕچھان نوٗرِ دیٖدن او۔ لگیکھ یُتھ نہٕ دِلس گراے، نوٗرِ دیٖدن اوس۔ مالک صٲب، اَکہِ لَٹہِ، اَکہِ لَٹہِ۔ آگ سانیو لگیکھ یُتھ نہٕ دِلس گراے، نوٗرِ دیٖدن او۔ اَکہِ لَٹہِ وَنو بیٚیہِ، اَکہِ لَٹہِ، اَکہِ لَٹہِ۔ آگ سانیو اَتھ صبرس بلاے لگوے، آگ سانیو۔ تۄہہِ ما گژھِ تکلیٖف؟ لگیکھ یُتھ نہٕ دِلس گراے، نوٗرِ دیٖدن او۔ شبس منٛز کٔرۍزِ تِتھ پٲٹھۍ عزادٲری، یِتھ پٲٹھۍ امام جعفر صادق علیہ السلام اوس کران۔ کیازِ آز آسہِ سۄرگہٕ درٛامٕژ پوٚترٕ موج، آز آسہِ سۄرگہٕ درٛامٕژ پوٚترٕ موج حضرت فاطمہ زہرا۔ کیازِ شیٚیِم امام اوس نا آسان ودان آغہٕ سٕنٛدٮ۪ن مُصیٖبتن۔ اے میٲنِس حسینس نا دِتُکھ نہٕ تریشہِ دام۔ اے تس ہا اوس شِریوت علی اصغر، تس نا دِتُکھ نہٕ تریشہِ دام۔ اما مصنف کیٛاہ ودان؟ بس انصاف دیٖزِ۔ لگیاکھ یُتھ نہٕ دِلس گراے، نوٗرِ دیٖدن اوس۔ خدایا بوزے ادے ودُن شو۔ تلا کُس کُس ودِ امام حسینس سۭتۍ؟ آ کورِ مالیو ادے ودُن۔ وَل بیٚیہِ، وَل بیٚیہِ۔ ادے وَدُن۔ امام حسین بادشاہ بانو، ادے وَدُن۔ ادے وَدُن۔ جناب زہرا سٕنٛدِ پوٚترٕ دادیو وَدُن۔ گژھان اوس بے۔ ہے، بہٕ وَنو زُو، بہٕ وَنو زُو۔ خۄدایا، قسم چھُ امام حسینُن، ییٚتہِ یُس بیمار، تَتہِ تس کر شفایہِ کٲمل عطا۔ وُنہِ اوس نا مجلسٕے منٛز۔ ملائکو دپان، کُس کُس تٲجر چھُ مجلسہِ منٛز؟ تیٚلہِ کرِ نا امام حسین۔ آ مرگو وادو۔ شیرِ خۄدایہِ سٕنٛدِ پوٚترٕ مرگو۔ علی اکبرن جوان کِتھ پٲٹھۍ دیُت انصاف امام حسینس علی اکبر نِس دۄکھس۔ تلا جوانو، نرِ تُلِو نا امام حسینس سۭتۍ۔ آ جوانو۔ اکہِ لٹہِ، اکہِ لٹہِ۔ بہٕ وَنو زُو، وقت مۄکلیوم، کیٛاہ کَرٕ؟ بہٕ وَنو زُو یِمَن نَرٮ۪ن۔ جناب عباس کٔرنو رٲچھ تہٕ رفاقت یِمَن نَرٮ۪ن۔ یِمو نَرٮ۪و سۭتۍ لیلہٕ چھُو کَران امام حسینس۔ آ مرگو واتون۔ بیٚیہِ وَن۔ اَکھ جملہٕ وَنہٕ ہا بہٕ۔ نامِ حسین دادٮ۪ن دوا، نامِ حسین مرضن شفا۔ ہر اکھ بٔڑۍ باب گژھِ بے قرار۔ خدا حافظ بچہِ۔ مگر یہِ چھُ سُہ بٔڑۍ باب، ییٚلہِ بہٕ دُنیا آو مظلوم کربلا جبرائیل امین۔ یا رسول صلی اللہ علیہ وآلہ، یہِ چھُ سُہ حسین یُس ترٛٮ۪ن دۄہن آسہِ دوران کربلا کِس میدانس۔ آ، پوترو مالیو۔ قسم چھِ مسافر کربلا، امام حسین، ییٚتہِ یُس بیمار، تَتہِ تَس کر شفایہِ کاملہ عطا۔ کانٛہہ بیمار چھا مجلس منٛز، کانٛہہ بیمار، تعظیم تھایہِ نا امام حسینس سۭتۍ۔ آ، مرگو۔ پتہٕ شاہ حسینُن بوزِ ہے، گژھان اوس بے قرار رسول خدا صلی اللہ علیہ وآلہ وسلم۔ بس مسجد شب اکہِ اوس بیگاہ، وتہِ دٮ۪دِ نِش شاہ سُنٛد زُو دار۔ گوٚو حضرتس آگاہ، دوٚپُن، شاید چھُ حسین ودان۔ مسجد اندر چھُ تشریف فرما رسول اکرم صلی اللہ علیہ وآلہ۔ کیٛاہ سپُد؟ اے پتہٕ ژوٚگاہ منزل، رسول تھوٚد پہن۔ ووٚتھ تاران آو۔ رسول امام حسین ودنٕکۍ صدا گٔے کنن رسول خدا صلی اللہ علیہ وآلہ وسلم۔ عبادت گاہ منٛز ووٚتھ تھاران تہٕ لاران۔ روٗدُس نہٕ کانٛہہ اختیار، ییٚلہِ ووت در خانہ فاطمہ زہرا صلی اللہ علیہ وسلم۔ کیٛاہ کوٚر رسول خدا صلی اللہ علیہ وآلہ وسلم؟ تُلُن میٖٹھۍ دِوان۔ ؤنۍ زِ نالو روٚٹُن۔ نالہٕ مَتہِ روٚٹُن حسین۔ تُلُن میٖٹھۍ دیوان۔ نالو روٚٹُن۔ کوٚت روو بس تھاران تہٕ لاران۔ چون آلو بوٗزِتھ یہِ چون۔ ییٚلہِ کۄٹھِ منٛز روٚٹ رسول خدا صلی اللہ علیہ وآلہ وسلم امام حسین علیہ السلام۔ کیٛاہ پتہ؟ حسین میانیو، ہو حسین، مےٚ وَن تو ملالو، ژےٚ کُہُن گٔیے؟ جوانو، یا رسول خدا ودان، آہ پوترو، ہو حسین، مےٚ وَن تو، ژےٚ کُہُنٛد گٔیے؟ یہِ چھُ مرد۔ ییٚلہِ نامِ حسین یِوان چھُ، بس۔ چشمن اَتھ کُٹھِس چھُ کرٛاے۔ یہِ چھُ حسین ناوس فضیلت۔ کیٛاہ ودان رسول خدا صلی اللہ علیہ وآلہ وسلم۔ وان تام نوٗرِ دیٖد میانہِ ودن چانہِ بس ودن۔ بس چانہِ ودن، یعنی صدا کران حسین پوترا۔ ادٕ کیٛاہ کوٚر رسول خدا صلی اللہ علیہ وآلہ وسلم؟ ادٕ دپہِ فاطمہ زہراس، پادشاہ کون باب؟ یا زہرا، یہِ آسہِ ودان دیوانہٕ تہٕ کان دِلس۔ گۄڈٕ ٲسۍ زِ دِلاسہٕ دِوان حسینس، تہِ کیٛاہ کوٗریو، پوٚت وَنیو سہل چھا وَدُن؟ گژھِ۔ بہٕ وَنو زُو، پَتھر بِہِو نا۔ بس، بس، بہٕ وَنو زُو۔ یا زہرا، وَدُن امام حسینُن چھا سہل؟ عالمس گژھِ گٹہٕ کار۔ بہٕ وَنَے زُو، بہٕ وَنَے زُو، بہٕ وَنَے زُو۔ آ کوٗریو وَدُن۔ مصنف پیوٚو فِکرن، تیٚلہِ کیٛازِ ووت نہٕ تَمہِ ساتہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم، ییٚلہِ امام حسینس حضرت عباس کیٛاہ اوس روزِ عاشورہ ودان مظلوم کربلا، دِنہٕ یا عباس کٔرِتھ سیٖنس۔ او عباس، ژٕ تہِ موٗد۔ زِندٕ چھُم نہٕ بہٕ شاہ۔ نتہٕ یی نا مسلم شاہ ناچار۔ یوسف کوٚرُکھ۔ یُس کوٚرُکھ سنگسار، ودان باین مظلوم کربلا روزِ۔ اللہ اکبر۔ کیٛاہ اوس ودان؟ ہو عباس، مرن چانہِ بحالو یِم نہٕ عباس بایا، مےٚ پھُٹُے کمر۔ او عباس، مرن چانہِ بحالو یِم نہٕ عباسا، عباسا کران ییٚلہِ نہٕ اَتھِ چھُس یِوان۔ حضرت عباس زانوِ مُبارک تہٕ زٔمیٖنہِ کربلا۔ آسمان کُن کٔرٕن نگاہ۔ دوٚپُس، خدایا، از گوٚو حسین غریٖب۔ زار زار چھُ ودان مظلوم کربلا۔ حضراتو، ییٚلہِ درٛاو مظلوم کربلا ژھانٛڈنہِ حضرت عباسس، تبارکی الفاظ، حضرت فضہ درٛایہِ منٛزٕ میدان۔ خٲمہٕ نٮ۪بر چھِ حضرت سکینہ، خٲمہٕ برس کھٔژ چھِ جناب زینب سلام اللہ علیہا۔ حضراتو، حضرت فضہ چھِ جناب سکینہ، سکینہ، علم آیہِ دٔچھُن۔ سکینہ، علم آیہِ کھولُن۔ حضرت سکینہ چھِ آلو دِوان پۄپھ دٮ۪دِ، پۄپھ دٮ۪دِ۔ حضرت عباس چھُ زِندَے۔ علم چھُ دٔچھُن کُن یِوان، گاہے چھُ علم کھووُر کُن یِوان۔ اما حضراتو، اکھ وقت ووت، ییٚلہِ علم بر زٔمیٖن آیہِ، حضرت سکینہ کوٚر عرض، پۄپھ دٮ۪دِ، حضرت عباس سٕنٛدِ علم چھَنہٕ اَتھِ یِوان۔ یعنی جناب زینبن بوٗز، کیٛاہ آلو دیُت جناب زینبن؟ ووت جناب زینبن عباس مالہِ ڈوٚل۔ روٚٹ اکھ جوانا استاد، تھوٚد وۄتھکھ ناگٔنۍ عباس مالہِ ما شام چھُ وَتہٕ زانَے بیٚنہِ۔ کیٛاہ آلو دیُت جناب زینبن؟ اُمید چھم مارکس منٛز روزِ نہٕ کانٛہہ بِہِتھ۔ کیٛاہ ودان جناب زینب؟ شۄنٛگۍ تہٕ روزنٕچ جایو آبایو۔ یہِ چھا شۄنٛگہِ تہٕ آبایو، یہِ چھا شۄنٛگہِ تہٕ بس ژور مصرٕ تُہنٛز زحمت سمان، بیٚیہِ وَنہٕ پتہٕ امام۔ آ مالِنیو، یہِ چھا حضرت عباسن لر ترٛوو۔ شامس پٮ۪ٹھ ووت مظلوٗم کربلا۔ ؤلِو أسۍ گژھو زندان شام۔ حضرات، ییٚلہِ حضرت سکینہ سلام اللہ علیہا وفات کوٚر، شاندس پٮ۪ٹھ چھِ دِل کران جناب زینب سلام اللہ علیہا۔ کیٛازِ سرٛان دِیا حضرت سکینہ؟ آ، ما حضرت زینب سلام اللہ علیہا۔ أمِس مردس چھُ کفن بَرُن۔ جناب زینب مسافر اتھ زندان شام۔ کیٛاہ ونان شاندس پٮ۪ٹھ أمِس یتیٖم کوٚر؟ آ، کوٗریو، ییٚتہِ کتہِ بنہِ یہِ آب؟ ہیہِ، ہیہِ۔ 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 یا حسین! یا حسین! یا حسین! یا حسین! ییٚتہِ کَتہِ آیہِ زُبان؟ ییٚتہِ کَتہِ؟ اے وٕنکٮ۪ن یی نا چچہِ باب حضرت عباس، یُس ییٚتَس جوان چھُ، ہلکن کٔرِو نا پارٕ پارو، یا سُہ کوٚرُکھ اگر حضرت عباس آسی، سُہ کیٛاہ کرِ ہے؟ ژَچہِ مژو نریو سۭتۍ کھنہِ ہے قبرو۔ ہلو، کِژھ زرِ ہایہِ یہِ نا کانٛہہ بِہِتھ روزِ، یہِ نا گرٛاوٕ کَریو یتیٖم کوٗر۔ کیٛاہ ودان جناب زینب شاندس پٮ۪ٹھ؟ والہِ ہے سۄ ژھیٚنمٕژ المار۔ اے حضرت عباس نو جوانو، نَوِ تُلِو نا یتیٖم کورِ سۭتۍ۔ والہِ ہے سۄ ژھیٚنمٕژ گرٕ والو، یتھ کوٚرہس گار۔ سۄ ژھیٚنمٕژ گرٕ والو، یتھ کوٚرہس گار۔ بابہٕ سُنٛد میٖراث روٚٹ یتیٖم کورِ۔ نیوٗ ترٛٮ۪ن دۄہن بے کفن۔ سیٖنس پٮ۪ٹھ اتھ زُو دانے، شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ روٗدۍ ترٛٮ۪ن دۄہن بے کفن شاہ حسینٕنۍ زُو دانے۔ صلی اللہ علیک یا عبداللہ، صلی اللہ علیک یا مظلوما، صلی اللہ علیک یا غریبا۔ السلام علی الحسین وعلی علی ابن الحسین وعلی اولاد الحسین وعلی اصحاب الحسین۔ التماس دعا۔ منگس، منگس، دعا کر۔ نہ، نہ۔ اچھا، اچھا۔ اچھا۔ مگر وۄنۍ صٲب دعا کر۔ الہی پروردگار، پاک نور زہرا جناب زینب سلام اللہ علیہا، خدایا سون سمن کر دے قبول۔ پروردگارا، یِم سٲنۍ صدا واتنٲوۍ زِ بر تربت سید الشہداء۔ پروردگارا، اَسہِ چھِنہٕ کربلا زربلا کانٛہہ محفوظ۔ پروردگارا، کُنہِ غمس منٛز واتان سوائے غم سید الشہداء۔ یا اللہ، واسطہٕ چھِ مشکل کشا علی مرتضیٰ علیہ الصلوۃ والسلام، آز کر سانٮ۪ن مشکلن آسان۔ حاضرین ہٕنٛدٮ۪ن مشکلاتن کر آسان۔ سابقان سٕنٛدٮ۪ن مشکلاتن کر آسان۔ یا اللہ، واسطہٕ چھِ امام زین العابدین علیہ الصلوۃ والسلام سُنٛد۔ اَتہِ ییٚتہِ بیمارو بیمار دارو التماس دعا کوٚرمُت یَتھ مجلس منٛز، یَتھ گامَس منٛز کانٛہہ بیمار، ہسپتالن منٛز زیر علاج بیمار۔ خدا بحق امام زین العابدین علیہ السلام سارنٕے کر ییٚتھۍ ساعتس منٛز شفایہِ کاملہ عطا۔ پروردگارا، حاجت مندن ہٕنٛدۍ حاجات تھاو روا۔ یا اللہ، یِم یور مرثی بولن زنو مرد صغیر و کبیر آے نام بنام کرُکھ حاجات روا۔ پروردگارا، صاحب نظرس کر نیاز قبول۔ پروردگارا، یہِ گام کرُن دین دنیا آباد۔ ییٚمہِ گامُک جوان تھاوُکھ صحت و سلامت۔ پروردگارا، جوان مرگہٕ نِش دِزِ نجات۔ شیر خوار مرگہٕ نِش دِزِ نجات۔ پروردگارا، پُتر مالٮ۪ن تھاو پُتر سایہِ بہار۔ یِمن اولاد تِمن کر اولاد صالح عطا۔ پروردگارا، کورِ مالٮ۪ن رچھ شرم۔ کورِ مالٮ۪ن کر کوٗر۔ انفالٕکۍ اسباب معافیا۔ یا اللہ، ییٚمہِ گامچہِ، ییٚمہِ قومچہِ کورِ کَرُکھ بجا تہٕ آباد۔ عرشٕچ مٲنٛز کَرُکھ عطا۔ یا اللہ، یِمن نوجوانن کر علمُک نیسان عطا۔ علمُک بہار کَرُکھ عطا۔ پروردگارا، صاحبکارن کر کارس برکت۔ صاحب تجارتن کر تجارتس برکت۔ صاحب زراعتن کر زراعتس برکت۔ صاحب روزگارن کر روزگارس برکت۔ یا اللہ، یِمن روزگار بابا فاطمہ زہرا سلام اللہ علیہا رُت روزگار کَرُکھ عطا۔ پروردگارا، طالب علم کَرُکھ کامیاب۔ یا اللہ، یِمو طلبو طالباتو احسان دیُتمُت، دیوان دِنہٕ وٲلۍ چھِ۔ واسطہٕ چھِ علم النبی محمد باقر علیہ الصلوۃ والسلام تہٕ سٲری کَرُکھ کامیاب تہٕ کامران۔ پروردگارا، سٲنۍ علماء دین تھاوُکھ صحت و سلامت۔ پروردگارا، سٲنۍ مجتہدین تھاوُکھ صحت و سلامت۔ یا اللہ، رہبر معظم آیت اللہ العظمیٰ سید علی خامنائی صٲبُن سایہِ تھاو موجود۔ یا اللہ، آقا سید علی سیستانی صٲبُن سایہِ تھاو باقی۔ پروردگارا، حج بیت اللہ کر نصیب۔ زیارت چہردہ معصومین پاک علیہم السلام کر نصیب۔ یا اللہ، یِم عالم ذاکر زبان فضل وطن پسکان پیشکان دربار مصنفین، اموات حاضرین، اموات صاحب نظر و تازہ مرحومین، خدایا سٲری کٔرۍ تاریخ بار رحمت۔ یا اللہ، تازہ مرحومین کٔرۍ داخل جنت۔ اگر منٛز دُنیاہس نہ خطا آسہِ سپُدمُت، پروردگارا، تِمن گۄناہن کٔرۍ گُزران۔ یا اللہ، سانٮ۪ن گۄناہن تہِ کر دُنیاہسٕے منٛز گُزران۔ پروردگارا، ظلم ظالم فنا، ییٚمہِ سانہِ مظلوم قومُک ظلم ظالم فنا۔ یا اللہ، عالم اسلامُک ظلم ظالم فنا۔ یا اللہ، ییٚمہِ دربارُک ظلم ظالم فنا۔ یا اللہ، فلسطینُک ظلم ظالم فنا، ایرانُک ظلم ظالم فنا۔ یا اللہ، حاکم عادل کرُن عطا۔ یا اللہ، سون امام کرُن ظہور، تِہنٛدِ دیٖدار سۭتۍ گژھِ سون یہِ چشمہٕ پُر نوٗر۔ ادے چہردہ معصومین پاک شہدائے کربلا، اسیران شام، اسیران کربلا، بار دیگر از برای جمیع سادات مومنین حاضرین و غائبین، ارکان دین، مجتہدین، علماء دین، ذاکرین، زوار فضل و بسکان پیشکان اولاد مصنفین، اموات حاضرین، اموات صاحب نظر، بنیت سائلین، روح ناگزشتہ تازہ مرحومین، شہیدان راہ خدا، علی الخصوص شہید الحاج قاسم سلیمانی علیہ الرحمہ و دیگر شہداء، شہداء یمن و شہداء فلسطین و شہداء ایران، پننٮ۪ن پننٮ۪ن امواتن ہٕنٛدۍ ناوٕ یِم سالس منٛز یتھ گامس منٛز گُزرے، تِہنٛدِس روحس پٮ۪ٹھ آبائی مرحومین، مولی مرحومین، ثواب الفاتحہ قربۃ الی اللہ۔